اسلام علیکم میانیو تۄہہِ بچو بچو أسۍ چھِ پَران کلاس ایٹ کِس ہِسٹری سوشَل ساینَس چھِ تَمیُک چھِ پَران أسۍ چَپٹَر 5 ییٚمیُک ناو چھُ ییٚمیُک ٹاپِک چھُ وین پیٖپٕل ریبل 1857 اینڈ آفٹر تہٕ بَچو اَسہِ وٕچھ کٕم کٕم پالِسیٖز گٔے کیٛاہ کیٛاہ گوٚو کٕم یِم گٔے مطلب پیٖزَنٹَن سۭتۍ کٕم سلوٗک آیہِ کَرنہٕ یِم کیٛاہ آو تِمَن سۭتۍ تِمَن کوٗتاہ مطلب لَگان تِمَن کوٗتاہ ٹٮ۪کٕس اوس پٮ۪وان دیُن لُکَن لُکَن سۭتۍ کُس یہِ روٗد لُکھ یِم ٲسۍ مطلب عام لُکھ تِمَن کٕم مُشکِلات سَپدے درپیش اَتھ منٛز تہٕ یِم سِپایِز ٲسۍ تِمَن ٲسۍ کیٛاہ پیٖزَنٹٕس بیٚیہِ یِم حُکُمران روٗلٲرٕز ٲسۍ نَواب ٲسۍ راجاز ٲسۍ تِمَن یُس یہِ اِختیار سُہ گوٚو ختم تہٕ پَتہٕ وٕچھ أسۍ کہِ یُس ہَسا یہِ ریبلِیَن یہِ بغاوت یہِ میوٗٹِنی یُس اَکھ گۄڈنٮ۪تھ ٲس پَتہٕ گٔے یہِ بغاوت کِس شکل کٔر یِم اِختیار بٔڑِس پیمانَس پٮ۪ٹھ بَچہِ سۄ گٔے یہِ بغاوت تہٕ پَتہٕ وٕچھ اَسہِ بَچو کہِ کٕم کٕم ٲسۍ یِمو بہادُر شاہ ظفر بَنووُکھ یِمو ساروی لیٖڈَر تہٕ پَتہٕ ٲسۍ لوکَل لیٖڈٲرٕس یِم باقٕے ٲسۍ یِم پیٖزَنٛٹ زٔمیٖندار تِمو بَنٲیِکھ یِم لیٖڈَر پَتہٕ ٲسۍ مارٕچ کَران تہٕ اَتھ ریبلِیَنَس منٛز حِصہٕ نِوان تہٕ پَتہٕ وٕچھ اَسہِ کہِ یِم ہَسا بٔڑۍ بٔڑۍ لیٖڈَر ٲسۍ باقٕے یِم ٲسۍ واریاہَن جایَن ہٕنٛدۍ یَتھ منٛز یِم ٲسۍ مطلب وٕچھِو تۄہہِ پوٚتُس کہِ کٕم کٕم لیٖڈَر ٲسۍ آمٕتۍ الگ الگ جایَن تھاونہِ تہٕ بیٚیہِ یُس یہِ بغاوت ییٖژاہ سَپدے اَتھ منٛز ہُرٮ۪ر کہِ اَتھ منٛز گٔے ییٖتیٛاہ لُکھ شٲمِل کہِ یِم ہَسا یہِ بِرٛٹِش فورسِز ٲسۍ برتان تِم ہَسا گٔے آوُٹ نمبر گوٚو یِہُنٛد یِم ریبَل فورسِز ٲسۍ یِم بٲغی یِم فورسِز ٲسۍ یِم ٲسۍ یِمَن ہُنٛد شُمار اوس زیادٕ ہُمو نِشہِ تہٕ بَچو أسۍ پَرو برونٛہہ کُنَتھ دَپان کَمپٔنی ہَسا کوٚر فایِٹ بیک ییٚلہِ کَمپٔنی ہور کیٛازِکہِ ہُہُنٛد شُمار گوٚو زیادٕ کَمپٔنی ہَسا کوٚر یورٕ واپَس شروٗع وَنہِ مطلب جنٛگ یِمو کوٚرُکھ وَنہِ مطلب رِٹیلیشَن کَمپٔنی فایٹٕس بیک کَمپٔنی ہَسا دیُت وۄنۍ یورٕ بیٚیہِ لوٚڑُکھ مطلب کَمپٔنی ہَسا کوٚر یورٕ وۄنۍ جنٛگ یِمَن خِلاف تہٕ کَمپٔنی ہَسا اوٚن بیٚیہِ مَدَد رِ اِنفورسمٮ۪نٛٹ فوج اَننووُکھ اِنٛگلینٛڈ پٮ۪ٹھ تہٕ نٔے قوانیٖن اَننٲیِکھ نٔے قوانیٖن کَرنٲیِکھ پاس تہٕ یَتھ منٛز یِم ریبَلز ٲسۍ یِم بٲغی ٲسۍ تِمَن خِلاف یہِ کہِ تِم ہَسا اِن یِم ہَسا مُجرِم تِمو منٛز یِم اَتھ منٛز ریبَلز ٲسۍ تِمَن خِلاف یِیہِ قانوٗنی کاروٲیی کَرنہٕ بَڑٕ آرام سان تہٕ پَتہٕ ہَسا گٔے تِمَن سٹام سٮ۪نٹٲرزَن پٮ۪ٹھ ییٚتہِ ہَسا یِم ٲسۍ ییٚتہِ ہَسا یہِ رِوولٹ ییٚتہِ ہَسا یِم بٲغی فورسِز یا بٲغی یِم ٲسۍ ییٚتہِ بغاوت بٔڑِس پیمانَس پٮ۪ٹھ سٹاٹ ٲس گٔمٕژ تِمو ہَسا کٔرِکھ تِم یِم مرکز ییٚتہِ ہٕنٛدۍ تعداد زیادٕ ٲسۍ یِمَن بٲغی یِمَن فورسَن ہٕنٛدۍ تِمَن پٮ۪ٹھ ہَسا کوٚرُکھ حملہٕ تہٕ سٮ۪پٹَمبَر 1857 منٛز دِل ہَسا آیہِ بیٚیہِ پنٛنِس تحویٖلَس منٛز نِنہٕ یِمو بِرٛٹِشَن بِرٛٹِش فورسِز چھِ تِمو ہَسا کوٚرُکھ اَتھ پٮ۪ٹھ بیٚیہِ قبضہٕ یِمَن ریبَل فورسَن نِش کوٚرُکھ حٲصِل یِم ہَسا بٲغی ٲسۍ تِمَن نِش کوٚرُکھ یہِ بیٚیہِ واپَس رٔٹٕکھ تہٕ بہادُر شاہ ظفر یُس چھُ سُہ ہَسا آو کوٹَس منٛز پیش کَرنہٕ تٔمِس ہَسا آیہِ ٹرٛایِل چَلان تٔمِس ہَسا آو کیس تٔمِس پٮ۪ٹھ یہِ کَرنہٕ تہٕ تٔمِس ہَسا آو پوٚتُس عُمر قید مطلب عُمر قیدُک سزا ہَسا دیُتُکھ تٔمِس بیٚیہِ تٔمۍ سٕنٛز زَنان یُس چھِ بیگم زیٖنت محل تہٕ تِم ہَسا آیہِ رنٛگوٗن سوزنہٕ 1857 منٛز بہادُر شاہ ظفر گُزریٛو پَتہٕ تٔتی اَتھ نَومبر 1860 منٛز أتھۍ جیلسٕے منٛز تہٕ یِتھَے پٲٹھۍ ہَسا آو لَکھنو یُس چھِ لَکھنو سُہ ہَسا آو 1860 منٛز بیٚیہِ واپَس حٲصِل کَرنہٕ بِرٛٹِشَن کوٚر سُہ یِمَن ریبلَن نِش یِم ہَسا بٲغی ٲسۍ تِمَن نِش تہٕ رانی لَکشمی بایی آیہِ ہارناونہٕ تہٕ سۄ آیہِ مارنہٕ 1860 منٛز تہٕ تانتیا توپے یُس اوس سُہ ہَسا آو رَٹنہٕ سُہ ہَسا آو تٔمِس خِلاف کیس چَلاونہٕ تہٕ سُہ ہَسا آو پوٚتُس مارنہٕ تٔمِس ہَسا دِژٕکھ پھٲسۍ 1860 منٛز تہٕ یِم بِرٛٹِش ٲسۍ تِمو ہَسا کٔرٕکھ بیٚیہِ واریاہ یہِ کوٗشِش تہِ کہِ یِم کَرَن لُکَن ہُنٛد بیٚیہِ اعتماد حٲصِل لُکَن ہُنٛد یہِ لویلٹی کَرَن حٲصِل لُکَن ہُنٛد یہِ ہَسا یہِ یُس یہِ فیتھفُلنٮ۪س لُکَن ہٕنٛز لویلٹی سُہ ہَسا کَرَن یِم حٲصِل یِمو ہَسا کٔرِکھ اٮ۪ناوُس واریاہ رِواڈ کہِ أسۍ ہَسا دِمو واریاہ تِمَن یِم اِنعام تِمَن یِم ہَسا تِم زٔمیٖندار یِم ہَسا لینٛڈ ہولڈٲرٕز ٲسۍ تِم یِم ہَسا تِمَن دِمو أسۍ
یِم یِمَن ہَسا تَتھ پنٛنہِ اِختیار اوس پنٛنِس زٔمیٖنَس پٮ۪ٹھ تِم ہَسا گژھن تِتھَے پٲٹھۍ بیٚیہِ پَنٕنۍ حق ہَسا کَرَن تِم حٲصِل بیٚیہِ یِتھ پٲٹھۍ تِمَن اوس. تہٕ واریاہ یِم سِپایِز ٲسۍ رِبَلز ٲسۍ نَواب تہٕ بیٚیہِ راجاز تِم ہَسا آے ٹرٛایل کَرنہٕ تہٕ پَتہٕ آے پھٲسۍ تِمَن دِنہٕ. تہٕ امہِ پَتہٕ کیٛاہ گوٚو پَتہٕ دَپان آفٹَر میتھ اَمہِ پَتہٕ یُس یہِ اَمہِ پَتہٕ یُس یہِ اِوٮ۪نٛٹٕس گٔے اَمہِ پَتہٕ یِم واقعہ دَپان تِم کِتھ پٲٹھۍ کیٛاہ ٲسۍ تہٕ کیٛاہ گوٚو. تہٕ دَپان یُس یہِ 1459 مطلب ٲخری یہِ چھِ بِرٛٹِشَن ہَسا کوٚر رِگین کَنٹرول اَتھ پوٗرٕ مُلکَس پٮ۪ٹھ تہٕ کینٛہہ چینٛجِز ہَسا آے تبدیٖلی ہَسا آے اِنٹرٛڈیوٗس کَرنہٕ مُتعٲرِف کَرنہٕ أمۍ 1648 پَتہٕ. تہٕ بِرٛٹِش پارلِمٮ۪نٛٹَن ہَسا کوٚر اَکھ نوٚو اَکھ ایکٹ پاس 1648 منٛز یَتھ منٛز ہَسا ٹرٛانَسفَر کوٚرُکھ پاوَر ایٖسٹ اِنڈیا کَمپٔنی ہُنٛد کوٚت بِرٛٹِش کرٛاوُن یُس اَتہِ اوس تہٕ یُس اَتیُک اٮ۪مپ یُس اَتیُک کِنٛگ اوس یا کُیِن ٲس اَتہِ یُس یہِ اَتِچ بِرٛٹِش کرٛاوُن ٲس تٔمِس ہَسا آو یہِ اِختیار دِنہٕ یِم پاوٲرٕز آے تٔمسٕے ٹرٛانَسفَر کَرنہٕ. بِرٛٹِش کیبنِٹٕکۍ مٮ۪مبَر ہَسا آے اٮ۪پویِنٛٹ کَرنہٕ سیٚکرِٹری آف سٹیٹ یِم ہَسا ہِندوستان سوزنہٕ آے تہٕ تِمَن آو یہِ ذِمہٕ دٲری دِنہٕ کہِ تِم ہَسا چھِ ہر کُنہِ کانٛہہ تہِ میٹَر یُس چھِ اَتہِ کانٛہہ تہِ مَسلہٕ یُس چھِ گورنَنسُک چھِ اَتہِ گورمٮ۪نٛٹ حُکُمرٲنی چَلاونُک حکوٗمَتُک سُہ ہَسا چھِ تَمِکۍ ذِمہٕ دار ہَسا آے تِمَن ذِمہٕ دٲری دِنہٕ. تہٕ یِم تہِ روٗلِنٛگ چیٖفٕز ٲسۍ کَنٹرٛی ہِنٛدۍ تِم ہَسا آے اٮ۪شور کَرنہٕ کہِ یِم ہَسا تِہٕنٛدۍ یِم ٹیرِٹری تِہٕنٛدۍ یِم علاقہٕ چھِ تِم ہَسا گژھن زٕہٕنۍ تہِ وۄنۍ تِمَن ہَسا کَرو نہٕ اِنٮ۪کٕس تِم گژھن نہٕ وۄنۍ فیوٗچرَس منٛز مُستقبِلَس منٛز کَرو نہٕ تِمَن کانٛہہ تہِ کُنہِ تہِ پالسی تھرٛوٗ کَروکھ نہٕ تِم یِتھ پٲٹھۍ ڈاکٹرٛیٖن آف لیپٕس ٲس لاڈ ڈَلہَوزِیَن کٔرمٕژ یُس گورنَر جَنرَل اوس تٔمۍ کَرے اِنٹرٛڈیوٗس کہِ اگر ہَسا کٲنٛسہِ لیٖگَل ایڈ چھِنہٕ کینٛہہ کٲنٛسہِ روٗلَرَس کٲنٛسہِ بادشاہَس تہٕ تٔمِس چھُنہٕ پَنُن اولاد کینٛہہ نیٚچوٗ چھُس نہٕ کینٛہہ سُہ ہَسا گژھِ سُہ ڈاکٹرٛیٖن آف لیپٕس یُس یہِ ٲس اَمہِ اصوٗل حِساب ہَسا گژھِ سُہ حکوٗمَتَس بِرٛٹِش حکوٗمَتَس سُہ تٔمۍ سٕنٛز سُہ ٹیرِٹٔری سۄ تِتہِ ہَسا آمُت اٮ۪شور کَرنہٕ کہِ وۄنۍ ہَسا گژھِ نہٕ تہِ بٕتھِ مُستقبِلَس منٛز کینٛہہ. تہٕ یِمَن ہَسا آو یہِ وَننہٕ کہِ تۄہہِ ہَسا ہیٚکِو وۄنۍ پَنٕنۍ کِنٛگڈَم پَنٕنۍ یہِ حکوٗمَت ہیٚکِو تُہۍ پنٛنٮ۪ن یِم ہَسا ایڈٕز ٲسۍ تۄہہِ یِم ہَسا وارِث چھِ تٕہٕنٛدۍ تِمَن اِوٕن کہِ اگر کانٛہہ کٲنٛسہِ نیٚچوٗ اوٚنمُت چھُ منٛگتہٕ سُہ تہِ ہَسا ہیٚکہِ تٔمِس یہِ دِتھ. تہٕ یِم ہَسا ہِندوستانُک حُکُمران ٲسۍ تِمَن ہَسا آو وَننہٕ کہِ تُہۍ ہَسا ہیٚکِو پَنٕنۍ یِم کِنٛگڈَمٕز پَکنٲیِتھ مگر تُہۍ ہَسا چھُو ماتحت روزان سَب آرڈِنیٹ روزان بِرٛٹِش کرٛاونَس تۄہہِ ہَسا چھُو تابِع تَتھ روزان تُہۍ ہَسا ہیٚکِو پَنٕنۍ کِنٛگڈَم سَمبٲلِتھ پَنٕنۍ یہِ روٗلَر ہیٚکِو تُہۍ تَمِکۍ ؤنِتھ کِنٛگڈَم پنٛنہِ ییٚمِکۍ تَمِچ کِنٛگشِپ ہیٚکِو تُہۍ رٔٹِتھ مگر ماتحت ہَسا چھُ روزُن بِرٛٹِش کرٛاونَس. گوٚو یِم چینٛجِز یِم ہَسا آیہِ مُتعٲرِف کَرنہٕ. تہٕ یُس ہَسا بیٚیہِ تعداد ٲس یُس ہَسا شُمار اوس اَمیُک ہِندُستان کٮ۪ن سولجَرَن ہُنٛد آرمی منٛز بِرٛٹِش آرمی منٛز سُہ ہَسا آو کَم کَرنہٕ تہٕ یوٗرپی سولجٲرٕز یِم ٲسۍ تِمَن ہُنٛد تعداد آو بَڑاونہٕ. تہٕ زٔمیٖن تہٕ بیٚیہِ پرٛاپَرٹی یُس یہِ مُسلمانَن ہٕنٛز ٲس سُہ ہَسا آے کَنفِسکیٹ کَرنہٕ ضبط کَرنہٕ بٔڑِس پیمانَس پٮ۪ٹھ تہٕ تِم ہَسا آے ٹرٛیٖٹ کَرنہٕ تِمَن ہَسا اوس پوٚتُس سلوٗک یِوان کَرنہٕ تِمَن ہَسا اوس یِوان شک کہِ نظر وٕچھنہٕ بیٚیہِ ہَسا ٲسۍ تِم بٔڑۍ دُشمَن یِوان مُسلمان ماننہٕ. تہٕ بِرٛٹِشَن ہَسا کوٚر یہِ تہِ بیٚیہِ فٲصلہٕ کہِ یِم ہَسا کَرَن احترام یِم ہَسا مذہبی رسوٗمات چھِ یِم مذہبی یِم چھِ یا سوشَل پرٛٮ۪کٹِس سَمٲجی یِم پرٛٮ۪کٹِسٕز چھِ یِم عمل چھِ پرٛٮ۪کٹِسٕز چھِ تِم ہَسا چھِ تِمَن ہَسا یی احترام کَرنہٕ تَتھ منٛز ہَسا گژھِ نہٕ کٕہٕنۍ تہِ مُداخلت. تہٕ پالسیٖز ہَسا آے اَمہِ قٕسمٕچ بَناونہٕ یِتھ پٲٹھۍ کہِ ییٚمہِ سۭتۍ لینٛڈ لاڈ یُس اَتیُک اوس یا زٔمیٖندار تِمَن ہَسا آو تحفظ دِنہٕ کہِ تُہۍ ہَسا ہیٚکِو پنٛنہِ زٔمیٖنُک یہِ کَرنہٕ مطلب یُس تۄہہِ حق چھُو پنٛنِس زٔمیٖنَس پٮ۪ٹھ سُہ ہَسا یِیو تۄہہِ دِنہٕ سُہ ہَسا یی نہٕ چھیٚنہٕ کینٛہہ. تہٕ بَچو اُمید چھِ تۄہہِ آسیو سَمٕجھ آمُت. بِہِو رۄبَس حوالہٕ. اَسلامُ علیکُم.